اسلام علیکم ورحمۃ اللہ وبرکاتہ. یُس یہِ نفر چھُ أمِس چھُ ناو شبیر احمد. یُس یہِ فیس بُکَس کھوٚتمُت چھُ یِم بَچہِ ہیٚتھ کہِ مےٚ ہسا چھُنہٕ 7 دۄہو پٮ۪ٹھ کِہیٖنۍ. یہِ چھُ سورُے غلط تہٕ یہِ چھُ سورُے فیک. بہٕ چھُس ایز آش چیرِٹیبٕل ٹرٛسٹ پٮ۪ٹھٕ أمۍ سٕنٛدِس گَرَس نٮ۪برٕ کَنہِ. یہِ چھِ أمِس شخصہٕ سٕنٛز وین. یَتھ وینہِ منٛز چھُ یہِ نیران. یہِ چھُ پونٛسہٕ جمع تہِ کَران. بیٚیہِ چھُ أمِس 2005-2010 منٛز أمِس اَسہِ دیُتمُت فُڈ پیکٮ۪ٹ. اَسی یوت نہٕ کیٚنٛہہ بٔلکہِ واریاہ کیٚنٛہہ نفری چھِ یِم زَن ٹرٛسٹ واریاہ چَلاوان چھِ تِمو تہِ چھُ دیُتمُت مُسلِم بیت المال وغیرہ. تِمو چھُ توحید فورمن یِمو چھُ أمِس یہِ پرٛووایڈ کوٚرمُت حظ کِٹ. صُبحٕکۍ پٮ۪ٹھٕ چھِ أمِس نِش واریاہ نفری یِوان گاڑٮ۪ن منٛز ہے ہے أمِس سامان. بہٕ چھُس رِکویسٹ کران سارنٕے کہِ مہربٲنی کٔرِتھ أمِس چھُ اکاونٹ نمبر تہِ دیُتمُت. اَتھ اکاونٹ نمبرس منٛز مہٕ ترٲیِو کٕہٕنۍ پونٛسہٕ چوٗنٛکہِ یہِ چھُ فیک تہٕ أمِس چھُنہٕ اَمہِ قٕسمٕچ ضوٚرتھ کِہینۍ. أمِس اگرے ضوٚرتھ تہِ آسہِ ہا أمِس ٲسۍ أسۍ ییٚتھی ایز آش چیرِٹیبٕل ٹرٛسٹ. اَسہِ دیُت أمِس تَمہِ ساتہٕ 2005-2010 منٛز برابر 7 بٲژن ہُنٛد اَکہِ رٮ۪تُک سودا سورُے کَمپٕلیٖٹ. محلہٕ والیو تہِ چھُ أمِس پرٛووایڈ کوٚرمُت, واریاہو چھِ أمِس پرٛووایڈ. یہِ چھُ سورُے فیک. یہِ چھُنہٕ کُنہِ حقیٖقتَس پٮ۪ٹھ مَبنی کیٚنٛہہ. مہربٲنی تہٕ مہربٲنی کٔرِتھ بہٕ چھُس اِلتِماس کران سارنٕے کہِ أمِس اینکرَس تہِ گژھِ پرٛژھُن أمۍ کِتھ پٲٹھۍ کوٚر أمِس اِنٹرویو وِداوُٹ ویرِفِکیشن. تہٕ بہٕ چھُس تۄہہِ سارنٕے رِکویسٹ کران کہِ یہِ چھو نِوٕز سٲرٕے فیک. یہِ چھُ فیک نفر. أمِس پٮ۪ٹھ مہٕ کٔرِو بروسہٕ کِہینۍ. تہٕ أمِس چھُ آلریڈی اَسہِ کوٚرمُت, یہِ چھُ اَسہِ أمِس دیُتمُت حظ. یہِ چھُ أمِس اَسہِ دیُتمُت وٕچھ حظ انڈر 410 آش چیرِٹیبٕل ٹرٛسٹ سیٖریل نمبر 410. یہِ چھُ أمِس اَسہِ دیُتمُت. یہِ چھُ أمۍ سُنٛد آدھار کارڈ. أمِس چھُ اَسہِ آدھار کارڈ ہیوٚتمُت. یہِ چھُ أمِس دیُتمُت. اس لیے مہربٲنی کٔرِتھ یِم زَن لوکَل تۄہہِ یِم ٹرٛسٹ یا بیت المال چھِ تِمنٕے اَنڈَر روٗزِو تُہۍ, تِمنٕے اَنڈَر دِیِو اگرے دیُن تہِ آسہِ کٲنٛسہِ کیٚنٛہہ. مہربٲنی کٔرِتھ. وَسلام علیکُم وَرحمتہ اللہ وَبَرکاتہ.